کٲشِر زبٲنۍ ہِنٛدۍ نامور شٲعر اکھ بُزرگ محمد امین کشو صٲب، یِمو کٲشِر زبٲنۍ شعر و ادبس تہٕ روحٲنی مِزاجس دِل مُژرِتھ دامانہٕ بوٚر، تہٕ آز چھِ سٲنِس سٹوڈیوس منٛز سٲنۍ خۄش نصیٖبی زِ أسۍ چھِ یِمن سۭتۍ کتھ کران. یِہُنٛد خٲر مقدم. تہٕ محمد امین کشو صٲبس پرٛژھٕ بہٕ گۄڈنٮ۪تھ یہِ زِ وٕنکٮ۪ن یتھ مقامس پٮ۪ٹھ وٲتِتھ ییٚتٮ۪ن أسۍ فخر محسوٗس کران چھِ یِمن سۭتۍ کتھ کرنہٕ وِزِ، یِم کِتھ پٲٹھۍ کرناون پنُن تعارُف؟ شٲعرہ، صوٗفی بُزرگا. بہٕ حظ اوسُس بادِ اِتفاقن نِشاط گوٚمُت، تَتہِ ژاس بہٕ شالمور باغس منٛز. تَتہِ اوس اکھ درویش اکھ بِہِتھ اتھ چارپایہِ پٮ۪ٹھ، اکھ دیگ تہٕ بیٚیہِ اکھ ژۄچہِ پٔج ٲسٕس برونٛٹھ کَنٮ۪ن. یہِ کرٕچ دٔلیٖل چھِ یہِ حظ ٲسۍ سٮ۪ٹھاہ آلموسٹ 50 ؤری برونٛٹھ کتھ. اچھا. تہٕ یہِ حظ وٕچھ مےٚ أکِس لایان أکِس اِنسانس، بہٕ رُکیوس، بہٕ ہیوٚکُس نہٕ أمِس برونٛٹھ پٔکِتھ کیٚنٛہہ. بِلکُل. تہٕ أمِس وٕچھ مےٚ لُکھ 50-60 برونٛٹھ کَنٮ۪ن، بہٕ بیوٗٹھُس أتی، بہٕ ہیوٚکُس نہٕ برونٛٹھ پٔکِتھ کیٚنٛہہ. تہٕ أمۍ حظ کوٚر أمِس لایُن بنٛد، اَمہِ پَتہٕ کوٚرُن اِشار مےٚ کُن، سُہ پکھ برونٛٹھ. تہٕ بہٕ گوس نہٕ کیٚنٛہہ، پَتہٕ سوٗزِم کیٚنٛہہ نفر مےٚ اَننہٕ خٲطرٕ اور. مےٚ دوٚپُس یہِ ہسا أنۍ کھلہِ لایَن، بہٕ چھُس بامبران. بہرحال أمۍ دوٚپ یہِ أنۍہُن، بہٕ ہسا آس. تہٕ مےٚ ہسا دوٚپُکھ أمۍ سُنٛد ناو چھُ اکرم صٲب تُلمُل. تہٕ أمۍ دوٚپ بہٕ نسا چھُس نہٕ أنۍ کھلہِ لایان، حالانکہِ أمۍ نسا بوٗز، بہٕ چھُس سٮ۪ٹھاہ دوٗر، 100 میٖٹر ٲس ڈِسٹنٕس. تہٕ أمۍ دوٚپ بہٕ نسا چھُس نہٕ أنۍ کھلہِ لایان. مےٚ ہسا ووٚن أمِس ترٛیٚیہِ لَٹہِ وٕنیُک تام، ژٕ یہِ چھُ گوٗر، مقبرس پٮ۪ٹھ مہ ترٛاو ژٕ گُہہ، اور چھُ پاک روح یِوان وٕچھنہٕ خٲطرٕ، تِمن چھُ تکلیٖف سَپدان. مےٚ دوٚپ ہو، یہِ چھِ حقیٖقت اکھ، یہِ چھُ صحیح وَنان. تہٕ بہٕ ہسا بیوٗٹھُس بَڑٕ اطمینان سان أمِس نِش. اچھا، ییٚمہِ واقعٕچ تۄہہِ ذِکر کٔروٕ، اَمہِ ساتہٕ کیاہ ٲس تُہنٛز وٲنٛس؟ اَمہِ ساتہٕ اوسُس بہٕ یَنٛگ، 4 بَچہٕ ٲسۍ مےٚ، مگر اوسُس بہٕ یَنٛگ. میٲنۍ مَریج سَپٕز آلموسٹ 18 وُہر اوسُس بہٕ تَمہِ ساتہٕ. أسۍ پَکناوو یہِ سِلسِلہٕ برونٛہہ، اَمہِ برونٛہہ پَکہٕ بہٕ بیٚیہِ رَژھِ ہنا پَتھ تُہنٛزِ زِندگی منٛز. یہِ زانو کہِ تُہۍ کَتہِ پرٛتھیوٕ، کَتہِ زایوٕ؟ بہٕ ہسا چھُس ڈَبتَلَس منٛز پٲدٕ گوٚمُت، یُس نِیَر باے زَنہٕ قدٕر چھُ. اچھا. تہٕ مےٚ چھُ بَدقٕسمَت، یِم پَنُن مول موج لۄکچارَس منٛز روومُت، تہٕ پَتہٕ اوسُس بہٕ پَرؤرِش کران أکِس ماستٕرِس بٲیِس نِش. تٔمۍ سۄ ٲس مےٚ پَرؤرِش کران، سُہ بابی. تہٕ ییٚمہِ ساتہٕ بہٕ 14 ووتُس، بہٕ ہسا درٛاس پَتہٕ یہِ، بہٕ گوس آرمی منٛز جویِن اِنڈیا. پوٚرمُت اوسوٕ نہٕ کیٚنٛہہ؟ نہ، پوٚرمُت آسان ژوٗرمہِ کلاسَس. اچھا. پَتہٕ ہیوٚک نہٕ مےٚ پٔرِتھ کیٚنٛہہ. تہٕ مےٚ ہسا کَرے کوٗشِش سٮ۪ٹھاہ پَرنٕچ، مگر مےٚ نسا حالات ٲسۍ نہٕ تِتھ کیٚنٛہہ، حالات بیٚیَس پٮ۪ٹھ نسا اوس نہٕ دٮ۪مٲغی قٲبِلیتَس منٛز کیٚنٛہہ، بہٕ ٲسٕس یِہے مٔتہِ آیَس منٛز، مےٚ ٲسۍ وَنٲنی مٔتۍ کوٗشِش پَنُن خانٛدان، اَمہِ کِنۍ اوسُس بہٕ بے ہوشی منٛز. بہٕ اوسُس عام طور گژھان عیٖد خاص منٛز یا کُنہِ محفوٗظ جایَن پٮ۪ٹھ آرام کَرنہٕ، تہٕ یا مَسجِدَن منٛز، یہِ ہسا مےٚ بَچپَن، اَمہِ کِنۍ ہیوٚک نہٕ مےٚ رٮ۪وایتی طور پٔرِتھ. پَتہٕ ییٚمہِ ساتہٕ بہٕ 13-14 ؤری ٲسۍ میٲنۍ ییٚلہِ، بہٕ ہسا گوٚژھ آرمی منٛز جویِن. آرمی منٛز جویِن ہسا اوسُس بہٕ سٮ۪ٹھاہ دِلملوٗل. ییٚمہِ ساتہٕ بہٕ جموں ووتُس، تَتہِ ٲسۍ مےٚ کیٚنٛہہ ساتھی تہِ، تِم تہِ ٲسۍ پریشان، وَدان آیَن عیال پیٚوان یاد، تہٕ مےٚ نسا اوس نہٕ کیٚنٛہہ یاد پیٚوان، یُس مےٚ فیملی ٲس، اوس سٲرٕے پَس گُزریم. تہٕ مےٚ ہسا وُچھ خاب، خابَس منٛز ہسا وُچھ مےٚ اکھ سایہ اکھ پانَس، مےٚ سا ووٚن سایَن، بہٕ چھُس ژےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ بابا. مےٚ ہسا کوٚر اَتھ سۭتۍ، یُس عیٖد خاص منٛز عالہِ مٔشِد خوفہِ کِنۍ مِمبر چھُ، تَتھ جایہِ پٮ۪ٹھ سُہ وٕچھ مےٚ یہِ. بِلکُل. پَتہٕ ہسا روٗد مےٚ یہِ نوٗر، یہِ لۄکچار سایہ، یہِ چھُ مےٚ یہِ، ییٚمہِ ساتہٕ بہٕ آرمی منٛز اوسُس جویِن گوٚوُس گۄڈٕنِچ دۄہ. تہٕ یہِ سا یہِ روٗد مےٚ ہمیشہٕ، بہٕ ہسا روٗدُس محفوٗظ ہر کُنہِ نِش. تَمہِ پَتہٕ ہسا آز مےٚ کوٚر مریج اَتھ سایَس سۭتۍ تعلُقٕچ کیٚنٛہہ کَتھ یۄس تۄہہِ؟ بہٕ وَنہٕ یہِ سایہِ کِتھ کٔنۍ کیاہ اوس، یہِ اوس اکھ نوٗرُک سایہ اکھ. اچھا. تۄہہِ اوس رَبٲری کران؟ نہ، أمۍ ووٚن بہٕ ہسا چھُس خۄد دِژ اللہ تعالیٰ سٕنٛدۍ طرفن. اچھا. مےٚ ہسا ووٚن أمِس سۭتۍ، ژٕ چھُکھ کیاہ؟ دوٚپُن بہٕ ہسا چھُس اللہ تعالیٰ سُنٛد اکھ نوٗر اکھ، یہِ نسا ہیٚکہٕ نہٕ بہٕ وَنان کہِ یہِ کیُتھ کیاہ اوس. بِلکُل. تَمہِ پَتہٕ آرمی ہُنٛد سفرٕ پَتہٕ، بہٕ ہسا آس بانر ڈِسچارٕج، اوٚنُس بہٕ پِترن. تَمہِ ساتہٕ تُہنٛزی خواہِشہِ پٮ۪ٹھ؟ میانہِ خواہِشہِ پٮ۪ٹھ. اَتھ منٛز کٔر مےٚ سُفٲرِش محمد سُلطان گِلٹ ساز، تِمن سۭتۍ اوس تعارُف سانہِ فیملی، تِمن اوس کَنسر گورمینٹ بخشی صٲبَس سۭتۍ، تَتھ سطحس پٮ۪ٹھ آس بہٕ ڈِسچارٕج کرنہٕ. اچھا. کیازِ بہٕ نسا اوسُس نہٕ ڈِسچارٕج یِوان کرنہٕ، بہٕ اوسُس پٕلیر، مےٚ اوس کَمانڈِنٛگ ترٛاوان کیٚنٛہہ. تٔمِس ہسا پیوٚو پَتہٕ رِٹٕن لیکھُن. بخشی صٲبَس پی آر او اوس سُہ پنڈِت اکھ، مےٚ چھُ تٔمۍ سُنٛد ناو یاد. پَتہٕ آس بہٕ ڈِسچارٕج، پَتہٕ ہسا کٔر مےٚ فیملی منٛز مریج. اچھا. سۄ مریج ہسا پیٚترٕ سٕنٛدِس گرس منٛز. اَسہِ 18-19 ؤری وٲنٛس؟ یہِ 18-19 ؤری ٲس مےٚ ایج تَمہِ ساتہٕ.
تمہِ پتہٕ کوٚر مےٚ پنُن بِزنِس پتہٕ کھڑا نو ہٹاہس منٛز گٔے مےٚ بچہِ تہِ کینٛہہ پٲد اتھ سلسلس منٛز تہٕ پتہٕ ہسا گوٚژھُس بہٕ شالہٕ مور بچہِ برادٔری کوٚر ڈنٛگہٕ ڈل گژھان تتہِ ہسا وُچھ مےٚ یہِ اکرم صٲب تہٕ ییٚمہِ ساتہٕ مےٚ بڑیو یہِ شوق ہُتہِ ہسا چھُس بہٕ خۄداے سٕنٛدِس اتھ سونٛچس منٛز میون یُن گژھُن ہسا اوس ہمیشہٕ زیارتن درگاہن منٛز بُزرگایدیٖن سۭتۍ مُلاقات یہِ اوس مےٚ بڑٕ شوقیٖن تہٕ امہِ پتہٕ گوٚژھ بہٕ بتہٕ اکھ عجیٖب حالات ہسا گٔے مےٚ شالمور باغس منٛز أمۍ دوستن ہسا ووٚن مےٚ أمِس اوس ناو غلام احمد دوٚپُن ییٚتہِ چھُ بیاکھ بُزرگ کاشانی صٲب أمِس سۭتۍ تہِ کرو مُلاقات أمِس ییٚلہِ گژھو ییٚلہِ بہٕ أمِس نِش ووتُس اتہِ ہسا اوس ہال فُل أمِس ہوو مےٚ اِشارٕ ژٕ یہِ مےٚ نِش أمۍ ترٛٲو مےٚ پانس دٔچھِنۍ کِنۍ جاے رُٹنس بہٕ أمِس ہسا ترٲو مےٚ نٔر کَتھس منٛز رُٹنس بہٕ تہٕ سُہ چیلہٕ اوس أمۍ سُنٛد أمۍ اوس سماوارا اکھ بیٚیہِ سُہ چِندانہٕ تِم پیالہٕ اکھ کہوٕ چھُ پھیران چاوان چھُ مگر بہٕ رُٹنس کَنس تل مےٚ ہسا چھُ ونان اکہِ قٕسمُک اِرشاد دِوان ژٕ کر یِتھ کٔنۍ پر یِتھ کٔنۍ کر یِتھ کٔنۍ بہٕ ہسا اوسُس سونٛچان أمِس آنکار کران مگر یہِ نسا چھُ مےٚ تران فِکرِ یہِ کَتھ دورس منٛز کَتھ کیاہ چھُ مےٚ وَنان بہٕ اوسُس یَنٛگ اَمہِ نِش اوسُس بے خبر مگر أمۍ لُکھ ہسا چھِ مےٚ وَنان ژٕ اتھواس آسہِ ژٕ نیر بہٕ چھُس مےٚ اَتھے ترٛاوان یہِ مُلاقات روٗد دۄن ڈایَن گٲنٛٹن جٲری تہٕ بہرحال أمِس ہسا ووٚن یہِ پَر ژٕ یِتھ کٔنۍ دِژ مےٚ أمۍ ترتیٖب ژٕ کیاہ کَرکھ کیاہ کَرکھ تہٕ کہوٕ پیالہٕ اوس یہِ تہِ چٮ۪وان تہٕ بہٕ تہِ چٮ۪وان دۄن گٲنٛٹن نسا چھُنہٕ مےٚ کینٛہہ حِساب کۭتیاہ پیالہٕ چھِ أمۍ تہِ مےٚ تہٕ باغا یِم ہسا مےٚ ساتھی ٲسۍ تِم ژٔلۍ بہٕ ہسا روٗدُس پَتہٕ دوٚپُن پَتہٕ اینٛڈَس پٮ۪ٹھ ژٕ گژھ سا لنٛگرَس منٛز کھےٚ بَتہٕ تٔمِس نہ حظ أسۍ ڈِنٛگَس منٛز مےٚ اَسہِ حظ چھُ وازٕ سۭتۍ بہٕ کھٮ۪مہٕ وازٕ وَتہٕ أمۍ حظ ترٛوو اَسنا تہٕ بہٕ درٛاس اَمہِ پَتہٕ حظ سَپُد کینٛہہ وقتہ بہٕ اوسُس اکھ مِشیٖنٔری اکھ چلاوان پَلیٹِنٛگ یَتھ نِکَل پَلیٹِنٛگ یا رۄپہٕ پَلیٹِنٛگ چھِ یِوان کَرٕنۍ مِشیٖن ہسا گٔے ایٹ اَ ٹایم بِہِتھ تہٕ یہِ نسا أمۍ نسا کٔر نہٕ ؤرٕک کینٛہہ تہٕ پَتہٕ ہسا گوٚژھ بہٕ مجبوٗر کیاہ کَرٕ بہٕ میکینِک ویکنِک یۄس نہٕ چَلان یُسُے مِشیٖن پَتہٕ سُہ چھُ دِوان بیرِنٛگ ہسا چھِ پھٹان کرٛیک گژھان بِلکُل تہٕ مےٚ ہسا آیَس اکھ مُسرات ہمساے باے دوٚپُن ہے اَسہِ بوٗز ژےٚ چھُ یوٗت نۄقصان گژھان تہٕ بہٕ نِمہٕ ژٕ کِس دوستانہِ خۄدایَس نِش تٔمِس اوس ناو احد صٲب تِم ٲسۍ ییٚتی سرینگرٕ روزان تِم ٲسۍ سرینگر ناو ہٹاہَس منٛز روزان اچھا تہٕ بہٕ گوس أمِس نِش مےٚ دوٚپ یہِ کیاہ کَرِ یہِ چھُ پیٖر یہِ چھُ مِشیٖنٔری یَتھ گژھِ میکینِک آسُن یہِ شیرِ پیٖر تہٕ مِشیٖنٔری کیاہ کَرِ دوٚپُن ہے ژٕ لاگ سا بوٗٹھ ژیوَر آسہِ لاگ مےٚ لوگ گوس بہٕ أمِس دوٚپ ژےٚ ہسا چھُ کیاہ تھام جادوٗ وادوٗ کیاہ تھام یُتھ قٕصا تہٕ بہٕ کرے ٹھیٖک بہرحال مےٚ بوٗز ہسا ساروٕے یا أمِس ہسا چھُ کیٚنٛہہ بُلاک آمٕژ مِشیٖنٔری کَرٕنۍ مےٚ ہسا پیوٚو کیٚنٛہہ تزاز پَنٕنہِ فیملی سۭتۍ ییٚمیُک نٔتیٖجہٕ مِشیٖنٔری مےٚ تھوڑا مُشکِل آو تُہۍ ٲسوٕ نا وٕنہِ وَنان میٖرک شاہ صٲبَس نِش گٔیوٕ تۄہہِ کہِ تَتہِ روٚٹوٕ تۄہہِ تٔمِس نِش اِرشاد پَنٕنہِ حِسابہٕ اِرشاد یُس تَمہِ ساتہٕ تۄہہِ سَمجھ آووٕ نہٕ کیٚنٛہہ بکولہِ تُہٕنٛدِ بِلکُل سُہ چھُ سُہ رِشتہٕ یُس زَن میٖرک صٲبَس سۭتۍ مُلاقاتَن ہُنٛد اوس یہِ روٗدا اوٚتُے تانۍ کِنہٕ اَمہِ پَتہٕ نہ اَمہِ پَتہٕ روٗد بہٕ گوس نہٕ اوٚتَن بہٕ روٗدُس اَتھ کَنٹِنیوٗ کَران کاہ بے کاہ بہٕ اوسُس نہٕ یہِ سَمجھِتھ پوٗرٕ ہٮ۪کان کیٚنٛہہ اَمہِ ساتہٕ ٲس میٛٲنۍ ایج سٮ۪ٹھاہ کَم ہیٚکُس نہٕ ہینٛڈلِنٛگ یہِ پوٗرٕ کٔرِتھ کیٚنٛہہ یِمَن نِش ٲسۍ بہٕ گژھان اَکی ساتہٕ ییٚمہِ ساتَن پَتہٕ یہِ احد صٲبَس نِش بہٕ ووتُس احد صٲبَن ہسا دیُت دوٚپ مےٚ بہٕ ہسا دِمَے ژےٚ تجویٖز کیٚنٛہہ بیٚیہِ اِرشاد کہِ یہِ ژٕ کَرَکھ یَتھ ہینٛڈلِنٛگ کَرَکھ مِشیٖن چَلاو یی مےٚ وَنان چھُ ژٕ کَر بہٕ چھُس أمِس وَنان مےٚ ہسا چھُ میٖرک صٲبَن سورُے ووٚنمُت دوٚپُن بہٕ ہسا چھُس میٖرک صٲبنٕے چھیت مےٚ ہسا چھُ میٖرک صٲبَس سۭتۍ پاے بَس یہِ گوٚو میٖرک صٲبَس سۭتۍ کوٚرُن کیٛاہ تھام کَتھ باتھ تہٕ یہِ آو پَتہٕ تھاونہٕ بابہٕ ٹٮ۪م ییٚتہِ غفار صٲب کَلَندَر چھُ اوسمُت یہِ بیٚہنو پَتہٕ تٔتی پَتہٕ ہسا اوسُس بہٕ أمِس نِش گژھان میٖرک صٲب درٛایہِ ییٚمہِ دُنیا منٛز مےٚ ہسا کٔر سُہ ہینٛڈلِنٛگ سِلسِلے قادری ہسا اوس مےٚ میٖرک صٲبَن ووٚنمُت بہٕ چھُس سِلسِلے قادری ہس یہِ سِلسِلے قادری ہسا تھوٚو مےٚ جٲری بہرحال بہٕ ہسا گوٚژھ بیٚیہِ تہِ کینٛژھن نِش پَتہٕ گوٚژھ سٮ۪ٹھاہ خراب حالتس منٛز بہٕ ہسا گوٚژھ بیٚیَن نِش تہٕ مےٚ ہسا سَمٕجھ تِہنٛز یُس فقیٖری چھِ سۄ چھِ مُختلِف مےٚ ہسا آو آواز وَنان خابَس منٛز کہِ یہِ چھَنہٕ چٲنۍ وَتھ چٲنۍ وَتھ ہسا چھِ رحمٲنی تہٕ بہٕ ہسا اوسُس یِمن واپَس دِوان بہٕ ہسا گوٚو سٮ۪ٹھاہ مُبتلا پریشان بہرحال کٔر ہسا سٲرٕے فالو میٖرک صٲبن سورُے اَتھ حظ گوٚو کَم از کَم دَہ ؤری ٹایم مگر دَہن ؤرۍین منٛز حظ گٔے میٲنۍ مٲلی حالات تہٕ جِسمٲنی حالات سٮ۪ٹھاہ خراب تہٕ روحٲنی حالات أنٛدرٕ یُس زَن تۄہہِ اللہ تعالیٰ ہَس سۭتۍ عشق اوسوٕ یا اَکہِ وَتہِ ہُنٛد لگاو اوسوٕ یَپٲرۍ اوس دُنیٲوی طور تُہۍ نۄقصانَس پٮ۪ٹھ نۄقصان کھٮ۪وان ہُپٲرۍ اوسا کیٚنٛہہ حٲصِل گژھان بِلکُل مےٚ ہسا اوس یِوان سورُے جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم تِم کَتہِ نَس ٲسۍ بیٚہان
خوش قسمت چھُ مےٚ پونٛسہٕ وَنان ژٕ دَ ژٕ پونٛسہٕ نیر ژٕ بہرحال بہٕ حظ داس اَتہِ دہ دۄہ گٔے تہٕ مےٚ وٲژ یہِ ٹیلی گرام اَمہِ یُس زَن وٲرداتھ ییٚتہِ سَپُد تۄہہِ گٔیوٕ بٔچی دٔز یَتھ منٛز تٔمِس گٔے ڈیتھ تَمہِ پَتہٕ آیوا تُہۍ واپَس کٔشیٖر میٲنۍ حالت گٔے خراب اَتہِ ہسا اوس ہوٹلَس منٛز اکھ تٔمِس اوس ناو غلام احمد شاعر کاوڈٲر صٲبُن نیٚچی سُنٛد لٔڑکہٕ غلام احمد کاوڈارِ یُس کاوڈٲر صٲب شاعر چھُ أمِس ہسا سَمبولُس بہٕ ژَتجِہن دۄہَن أمۍ کٔر مےٚ ہینڈلِنٛگ یہِ تہٕ بٲے ہسا اوسُس تَتہِ باقٕے ٲسۍ درٛامٕتۍ کیازِ میٲنۍ حالت ٲس سٮ۪ٹھاہ زِ بہٕ ہیوٚکُس نہٕ وٲتِتھ أمِس ہسا سَمبول یہِ ہسا اوس مےٚ وَنان شاعری اکھ اوس وَنان پَنٕنِس کاوڈٲرِس صٲبٕنۍ شاعری بیٚیہِ اوس وَنان شمٕج صٲبٕنۍ شاعری أمِس ہسا سَمبولُس بہٕ ژَتجِہن دۄہَن یوٚتانۍ میٲنۍ حالات ٹھیٖک گٔے بہٕ ہسا چھُس کاوڈٲر صٲبُن اولادو منٛز اولاد مگر حقیٖقت بہٕ ہسا چھُس اولاد سُلطان صٲبہِ بَدس گٔمۍ سُنٛد تہٕ مےٚ ہسا آو سُہ پَنٕنِس حِسابَس منٛز سُہ واژ ژٕ تٔمۍ سٕے نِش یُس ژےٚ ہینڈلِنٛگ کَرِ سَمبالہِ ژےٚ باقٕے ساسو ترٛووُکھ أمۍ سَمندرَس منٛز ژےٚ نہ سا چھُے نہٕ کانٛہہ کھالنو مےٚ زِ ہے بہٕ ہسا چھُس کران سُہ سِلسِلے قادریَس منٛز مگر یَتھ یُس وۄنۍ یہِ دوٚیُم آو مےٚ سُہ ہسا اوس شریعتی اکھ طور اکھ بہٕ پَکناوان یُس ہسا یہِ کَلَندر یہِ طور آو بہٕ گوٚو سُہ فنا مےٚ نہ سا چھُنہٕ سَمجھے یِوان بہٕ کیاہ کرٕ دوٚپُن ژٕ نہ سا ہیٚکی نہٕ أمِس بغٲر بَچٲوِتھ کانٛہہ بہٕ ہسا نِمہٕ ژٕ پان بہرحال أمۍ سا کٔر تَمام اَرینٛجمینٹ میٲنۍ جوٚم پٮ۪ٹھ ہسا درٛاو واپَس أمۍ کوٚرنَس بہٕ بیٚیِس حوالہٕ تہٕ واتنووُس بہٕ گرٕ ییٚمہِ ساتہٕ بہٕ گرٕ ووتُس بہٕ چھُس وٕچھان حالات سٲری خراب گٔمٕتۍ میانہِ عیالٕچ تہٕ پَتہٕ حظ کوٚر مےٚ اَرینٛجمینٹ بہٕ کھوٚتُس سُلطان صٲبہِ بَدَس گٲمِس نِش ییٚلہِ ہسا بہٕ أمِس نِش ژاس وُچھ بہٕ ہسا بیوٗٹھُس گیٹسٕے دروازسٕے تَل گوس بہٕ بِہِتھ بوٗٹن منٛز کیازِ بہٕ ہسا چھُسَن یہِ زانان کِتھ پٲٹھۍ یہِ چھُ مےٚ خٲبی یِوان مگر چھُنہٕ مےٚ پَتہ آسان یہِ چھُس مگر مےٚ ہسا کالہٕ پٮ۪ٹھ چھُ بَچپَن پٮ۪ٹھ یِوان بہٕ ہسا ییٚمہِ ساتہٕ یِمن سۭتۍ تۄہہِ خٲبی مُلاقات سَپدان چھِ تَمہِ ساتہٕ کیاہ چھُ تۄہہِ درمیان گُفتگوٗ چھا روزان یِہُنٛد کیٚنٛہہ تربیت چھا روزان یہِ ہسا چھُ أچھ مٔژراوان تۄہہِ چھِ أچھ وَٹان مگر مےٚ ہسا چھِ آواز یِوان أمۍ سٕنٛدِ طرفہٕ نہٕ کیٚنٛہہ غٲبی آواز یِوان یہِ ہسا چھُ ولی اللہ بیٚیہِ تہِ چھُ بیاکھ ناو وَنان یُس نہٕ بہٕ ہٮ۪کہٕ ؤنِتھ ییٚمہِ ساتہٕ یہِ مےٚ وُچھ مےٚ نہ سا ہیوٚکُس نہٕ برونٛٹھ پٔکتھٕے مےٚ دوٚپ بہٕ چھُس نہٕ قٲبِل بہٕ گژھٕ أمِس نزدیٖک ییٚلہِ بہٕ أتھۍ ؤٹنہِ منٛز بوٗٹس منٛز بیوٗس یہِ ہسا چھُ چاے سَماوار پانہٕ ہینڈلِنٛگ نہ رٔٹِتھ پیالہٕ اکھ چھُ پھِران یہِ چھُ مےٚ چھکان گرم چاے ہُم ٲسۍ چٮ۪وان مِرک صٲب تہِ اوس چٮ۪وان تہٕ چاوان مستانا بابو تہِ اوس چٮ۪وان تہٕ چاوان یہِ ہسا اوس مےٚ چھکان گرم آب سٲری چھِ مےٚ وَنان ہے ژال سا ژٕ دَزکھ بہٕ نہ سا دوٚدُس نہٕ کیٚنٛہہ قریٖب یہِ اکھ سَماوار یوٗتاہ أمِس چھوٚک بہٕ نہ سا چھُس نہٕ أمِس برونٛٹھ پَکان کِہیٖنۍ ییٚمہِ ساتہٕ یہِ ووت تھوٚد اَمہِ پَتہٕ ہسا دِژ أمِس زیٖر بہٕ ووتُس بۄن لُکھ ہسا ژٔلۍ تیٚلہِ ٲسٕے نہٕ پَتہ لُکھ کوٚت گٔے مےٚ ہسا ترٛوو أمِس کھۄرَن تَل پان رٔٹمِس کھۄر تہٕ یہِ ہسا سورُے مےٚ وَنان یہِ مےٚ گُزریو سور بَچپَن پٮ۪ٹھ وٕنیُک تانۍ اوٚتامَس تانۍ تہٕ اَمہِ پَتہٕ ہسا درٛاو أمۍ ووٚن مےٚ اگر زِندگی ژےٚ تہِ ٲس مےٚ تہِ ٲس أسۍ کَرو مُلاقات بیٚیہِ ہسا ووٚنُن کیٚنٛہہ اَمانَتَس مُتعلِق سُہ ہسا اوس دیُن تہٕ ہیوٚن یہِ ہسا کٔرِو سُہ ہسا ذٲتی حُکُم تُہٕنٛدِ خٲطرٕ یا ذٲتی تربیت کِنہٕ سُہ اوس سۄ تربیت اَسہِ سۭتۍ بٲگرٲوِتھ ہیٚکِو یہِ ہیٚکوا تُہۍ بٲگرٲوِتھ اَسہِ سۭتۍ تہِ کِنہٕ یہِ اوس تُہٕنٛدِ ذاتہٕ خٲطرٕے اوس سِرَن یہِ آو نہٕ مےٚ یہِ سَمٕجھ أمۍ ووٚن کیٚنٛہہ أمۍ دوٚپ اَمانَت ہیوٚن تہٕ دیُن یہِ آو نہٕ مےٚ سَمٕجھ کیٚنٛہہ ییٚمہِ ساتہٕ بہٕ نٮ۪بر دَس مےٚ ہسا چھِ وایِف سۭتۍ مےٚ سونٛچ أمِس مےٚ دوٚپ أمِس یہِ دِی مےٚ کیٚنٛہہ یا دی مےٚ دُنیا یُس لاس گوٚو نَتہٕ دِی مےٚ کیٚنٛہہ فخرُت مےٚ ہیوٚت اَتھ مطلب لفظَس یِہوے معنی سَمجھِتھ کہِ یُس تۄہہِ وٕنیُک تام دیُتمُت اوسوٕ اَمہِ بدلہٕ میلوٕ تۄہہِ أمۍ سٕنٛدِ طرفہٕ کانٛہہ عنایت نظرِ کرم نظرِ کرم مےٚ دوٚپ اماز ہیوٚن یا دیُن یہِ آسہِ یی أمۍ دوٚپ ژٕ رَٹھ سا فقیٖر یی کیازِ ژےٚ ہسا چھُے ٹیکنِکل ہینڈ بِزنِس ٹھیٖک أسۍ سَمبالو یکدم اگر نہ سا ژٕ فقیٖری رَٹکھ ژٕ دِی یہِ دُنیا اَسہِ گِراوُن بیٚیہِ أسۍ گِرو بیٚیہِ مےٚ دوٚپ یہِ چھُنہٕ مےٚ تانۍ یہِ چھُ أمِس تانۍ بہٕ ہسا ووتُس گرٕ بہٕ ہسا کھوٚتُس بے ہوش گژھُن مےٚ ہسا ہوش ہیوٚتُن مےٚ راو مےٚ چھُ دُکھ تِمن بَچن ہُنٛد فیملی ہُنٛد تہِ بہٕ ہسا ووتُس ژلان ژلان چھانہٕ پورہ ژۄن رٮ۪تن چھُس بہٕ تَتہِ أکِس باغس منٛز بِہِتھ اَتھ دوران تُہُنٛد کیٚنٛہہ عبادتُک باقٕے یہِ ہسا چھُ عام پویِنٛٹ اکھ یہِ ہسا چھُ گُڈ کوسچن چھُ ژورن رٮ۪تن ہسا چھُس بہٕ بے ہوش باغس منٛز مےٚ ہسا چھُ برادرٕے اکھ بشیٖر احمد تٔمِس ناو یِم چھِ مےٚ پالان أمۍ تھوٚو مےٚ نوکر اکھ یُس رَنان کران چھُ مےٚ کھیٚوان چاوان ژورِ دِتۍ آیہِ مےٚ گرِکۍ بہٕ ہسا نیوٗ حظ واپَس ژورِ دِتۍ کٔر أمۍ تیٲری
کہ ژٕ گژھ بیٚیہِ کھس بَبس نِش سُلطان صٲب بدس حضرت شیخ سُلطان بدس گوٚو گُبراہی بدس گوٚو یُتھُے بہٕ أمِس نِش ژاس ووتُس مےٚ ہسا سَمٕج بہٕ ژاس دربارِ سُلطٲنیتس منٛز مےٚ ہسا گٔے أچھ اوپن غفلتُک پردس ژھیوٚن مےٚ زون مےٚ سپُد احسان مےٚ ووت مُقام مےٚ زون اللہ تعالیٰ کیٛاہ چھُ سُہ کوتاہ نزدیٖک چھُ تہٕ شٲعری ہُنٛد سِلسِلہٕ یوٚتام چھُ یہِ کَرٕ پٮ۪ٹھ کوٚرمُت شروٗع اَمہِ پَتہٕ کٔر مےٚ تعٲریٖف پنٛنِس معشوٗقس ییٚمۍ مےٚ عنایت کٔر پَنٕنۍ پیٖری کٲملن مٔنٛزلہِ مقصوٗد میون اوس راے خۄدا مےٚ زون اَمہِ برونٛہہ اوسوٕ نہٕ تۄہہِ سۄکھنؤری ہٕنٛز کانٛہہ تہِ وُزٕنۍ نہ کِہیٖنۍ بہٕ زانا نہٕ کیٚنٛہہ پانہٕ لیٖکھِتھ کٔرِتھ ہٮ۪کان بہٕ اوسُس رومن اِنگلِش زانان بہٕ اوسُس اِنگلِشس منٛز یہِ لیکھان رومنس منٛز کٲشُر پَتہٕ اوس مےٚ دوس محمد سعید سُہ اوس اَتھ کٲشُر بَناوان گۄڈنیُک شعر اگر یاد آسہِ یُس تۄہہِ ووٚنمُت آسہِ بہٕ بحثیت شٲعر یا عاشق اللہ سُہ تھوڑا اَتھ گٔے شَتوُہ ؤری شَتوُہَن ؤرۍیَن منٛز درٛاس بہٕ اَمریٖکہ پَتہٕ روٗد مےٚ اَٹٮ۪نشَن ریشیا گژھُن بہٕ سوٗزُس پیٖرِ کَرنہٕ ریشیا اوسا تِہنٛدسٕے حُکمَس پٮ۪ٹھ بِلکُل مقصد تہِ اوسا یی کہِ روٗحٲنیتکُے پٲغام ہٮ۪تھ گٔژھِو تور کِنہٕ بیٚیہِ کُنہِ کامہِ خٲطرٕ تہِ گٔیوٕ یہِ چھُ اَکھ سُہ اَکھ سُہ گوٚو یُس بہٕ دٲخل گوس پَتہٕ سِلسِلے قٲبلی منٛز بہٕ گوس بہٕ سِلسِلے کَلَندٔری اَتھ منٛز یُس سُہ کَلَندٔری حِساب چھُ اَتھ منٛز ہسا چھُ علاقہٕ وار ڈِوٹی سوزان اورٕ یور أمِس ہسا اوس نَفر سوزُن ریشیا یا اَمریٖکہ بہٕ ہسا گوس ریشیا سوویت یوٗنِیَن مےٚ ہسا کوٚر قرار پولینڈَس منٛز وارِساہَس منٛز مےٚ ہسا ٲس گَرِکۍ سۭتۍ وایِف کیٛاہ سُہ مریج تہِ ہسا کٔر مےٚ سُلطان صٲبنٕے سۄ تہِ ٲس تٔمِس سٹوٗڈنٛٹ اَکھ تٔمی سٕنٛدی پونٛسہٕ یُس مےٚ ٹرٛاوٕل کوٚر سوویت یوٗنِیَن پٮ۪ٹھ ہسا آو واپَس پَتہٕ ہسا سوٗزُس بہٕ یوٗ ایس اے منٛز ہسا روٗدُس بہٕ یہِ کٲم پَتہٕ پَنُن مِشن پٔروے قرار تہٕ وٕنکٮ۪ن کَتٮ۪ن چھُو قرار کٔرِتھ مےٚ ہسا آو وۄنۍ وَننہٕ ژٕ کر ژٕ ایجِٹ ہسا سَپدُ ژٕ کر سا کَشمیٖر واپَس رِٹایر تہٕ یُن گژھُن ہسا روزِ مےٚ فیملی سۭتۍ فیملی چھِ فیملی تَتہِ تہٕ بہٕ ہسا ہٮ۪کَم قیام چھُ مےٚ راے بہٕ کرٕ پَنٕنِس مُلکَس منٛز کوٗتاہ کال گوٚو وۄنۍ واپَس آمتِس یہِ گژھِ 6 رٮ۪تھ تام تہٕ شعر و شٲعری چھا وٕنکٮ۪ن تہِ جٲری آ وۄنۍ ہسا بیٚیہِ شروٗع کَرٕنۍ اَتھ دوران یَتھ دوران تُہۍ مُلکہٕ نٮ۪بر ٲسِو اَتھ دوران ٲسِو نہٕ شٲعری کَران اَتھ دوران سُہ اوسُم یہِ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ ذِمہٕ وٲری اوسُس بہٕ پوٗرٕ کَران تِم آسہٕ سارے روٗحٲنی ذِمہٕ تِم آسہٕ روٗحٲنیت پنٛنہِ طرفہٕ اگر تُہۍ بوزَن والٮ۪ن ہِنٛدِ خٲطرٕ کیٚنٛہہ نموٗنے کَلام پیش کٔرِو سُہ آسہِ ہے عنایت مےٚ ہسا چھُ وٕنکٮ۪ن تازٕ غزل اکھ ووٚنمُت اکھ نثر تہٕ اکھ غزل اِرشاد اللہ مےٚ پوٚرمے پٮ۪ٹھ مِمبرس عالمہِ زرس میٖلِتھ چھُ ہُہ کالو بلاے بیٚیہِ ییٚلہِ پرکھ اَدہو سرکھ کُل اَمبرِ روح وحدت کِس صدرس تارٕ ییٚلہِ ترکھ لانٛڈِش اِلہ سپدی بوٗد ہوے تھاو أمیٖنو اَتھ مٲرفتس ژےٚ تہِ ما آسی بختٕچ میٖر پر ہو اللہ دوٗبہ مزیٖر سرہو گژھی کُل شین قدیٖر زٕ ظُلُف چھُس دہانس گوٚمُت مُشتاق پٲنۍ پانس بِہِتھ دارالسلامس میٖلِتھ دۄن جہانس سِرِ پِن ہسا گٔے حق سُنٛد سیٖر پر ہُہ اللہ دوٗبہ مزیٖر سرہو گژھی کُل شین قدیٖر أمۍ عشقن ترٛووُس اضطرابس اتھ کُلابس ٹٔنگِتھ میون جان تھوٚد تُل نِقاب اتھ محرابس چانہِ دیٖدارُک چھُس منتظیٖر پر ہُہ اللہ دوٗبہ مزیٖر سرہو گژھی کُل شین قدیٖر مےٚ حظ ژھانجوم جایہِ جایے وٕچھُم شہنشاہ میانے سایہِ مےٚ ژھانجوم جایہِ جایہِ وٕچھُم شہنشاہ میانے سایہِ علم الیقیٖن گوٚو علما دیٖن عین الیقیٖن گوٚو دیٖدن تصویٖر پر ہو اللہ دوٗبہ مزیٖر سرو گژھِ کُل شاین شعر تہِ آسنو تۄہہِ کیٚنٛہہ نعت نعت خٲنی تہِ حظ مےٚ اتھ منٛز کیٚنٛہہ ناتیا شعر اگر تُہۍ بوزنٲیِو ناتیا چھُ مےٚ پوٚرمُت ناتِ نبی صلی اللہ علیہ وسلم مکہٕ کہِ ظہوٗرو عرش کہِ نوٗرو ژہ بالہِ تورو سر میون فِدا مکہٕ کہِ ظہوٗرو عرش کہِ نوٗرو ژہ بالہِ تورو سر میون فِدا مےٚ چھُ یاد آز ذرا کَم پَہن تہٕ سُہ چھُ یَتھ بالہِ نوٗرَس منٛز مےٚ پوٗرٕ فارسِیُک اکھ مشہوٗر عام مقولہٕ چھُ کہِ کَلَندَر ہسا چھُ آسان دُنیٲوی حدو نٮ۪بر یِم دُنیا حد بٔنٛدی تھاوان چھُ تِمو ہیوٚر تِمو بالا چھُ آسان تُہُنٛد کیٛاہ خیال چھُ یُس کَلَندَر آسان تُہۍ چھُو پانہٕ کَلَندٔری سِلسِلٕکۍ نَفر یِمن حدن منٛز أسۍ عام نَفر بنٛد چھِ لۄکٕٹۍ یِم نظریا پانَس
تمس گوری سند پٹ گندت تمن اچھن پٹن برو کو نیوت وچھت ہکان دچن کوور نہ نظر تپن کلندر سن نظر چھ آسان واریا وسی کلندر سن نظریا یس چھ یچ ایم سن جس تاخیر چھ ریسرچ نفس یم نفس پن پچھون تم پچھون خدا یچ چھ سمندر اسمز اک قطر سمندر چھ قطر اسمز یم مکلو دنی کی ہوش نش تو سمجھا بالکل اسہ یس پرانی واریا قدیم تو طاقتور صوفی روایت اک پانس نش واریا اصل صوفی شعر اس نش موجود شمس فقیر پٹھ محمود گمی سند پٹھے احد زرگر صبرس تانچ اک مضبوط روایت یمن شعرن ہند کلام کوتا چھو تہ پانس ویان تو کوتا چھو راس یوان تو چھو پان شعر تہ تو کلندر تہ بس ونا کہ زیادہ تانی میں گوم سور من لالا بامبا کٹ من سور یہ تم یہ ونا تیس بہت ونا یہ پا ونا تیس تیم مزاج چکنے تو یہ مزاج چھ کشرن پانس باسان کہ یہ اس عرضت یہ اس نش سو دولت یت پہ سری نازان تھی آئی سٹوڈیوس مز تو اس باسو کہ اس مول بیاکھ اک گوہر امہ صدف مز تہ کت مگر یت کم وقت مز ہیکو نا واریاہ کت کرت سمندر مز معمولی قطر اک ز رٹ اس تہ کت کن ڈاکٹر اقبال ونان چھ کہ سمندر سے ملے پیاسے کو شبنم انشاءاللہ اگر زندگی اس تو بی اک لٹ کرو تہ ست کن ساتھ ملاقات بی بوزو تہ نش بی سبدو فیضیاب تہند کلام تہ بوزو تہ تہندی روحانی خیالاتو سب سپدو متاثر توتان شکریہ تہند